اوف اوف تای بای پھٹس گرم سیت نای کام گرم چھا تای کیا گوم یوت گرم چھن میں زاہ وشمت تای میں باسن اسی یہنزی خبر کیا چال اسی یہنزی خبر کیا سیاست نات کت گو یوت گرم پاد تاو ہے بے با تاو ہے بے با نا بای پھٹس گرم سیت یہ پھین تیشو نار چھکن تاو ہے بے با تاو یہ پھین چھو رہا بہا پھٹس تہ ہبو بہ بھائی پھٹس گرمس ست نو چاہے اسک دپان مے چھ ایس پی ایس ست زان ڈی سی ایس ست زان نو یت کرناو کیا نو یت کرناو کیا کمی پی سی نہ بھائی مایس ہتا یت کیا کر ایس پی تہ ڈی سی یہ چھ پرت طرف یتھی گرم ات کیا ہکو کرت مے کن چھک نہ وچھن بھائی بیٹھس وے پان آب بائٹ مزے نو ات مزے مے پلو تھیا وزناون چھ بیٹھ کا ات مز تو چناو تو گئی کہیں لکن ہندین گھرن من تم اے سی سا کولنگ تک اد سنس گھرس کن تظر یہ پریت طرف نار یہ فین تہ گرم چھکن ہت خدائے رچنی کولج نش سائے چھ بڑ بار بیمار وچ کت چھ خوش گسن پتہ رود گرمک سوال اہن ژے رات تام اسک دپان یت چھن دورے کرن تاب گوس کرن نہ ژے ہوت سیت وار تہ نہ یت سیت تو ہے بیبا مے منگاو تاب گس کرن نو یوت گرم کت منگاوم نو مے گرم ست آملیٹ بنو پرس کت یوت گرم پرس پنچہ ڈگری اس ہت بیکلی امریکہ چھ پکان سامانس مز بروٹ روس چھ پکان ٹیکنالوجی مز بروٹ تو کشیر چھ پکان گرمس مز بروٹ ژشکا وچھن یہس کوتہ ٹیمپریچر چھ 34 ڈگری وچھی مے موبائلس پیٹھ اگر اس یژھی محنت کرو جلدی ژھنون جوم تہ پتھ گرم گژھنس مز اہن یہ چھ سانی محنت اسے ژھن کل ژٹھ تلے پانسی کن تہ نظر اہن اس آنگنس مز پھرت ثور ٹھے دپت تم دہ ہے یم پن چھکن یم پھم چھکن ام سی چھت گسان خراب اہن تم ثن ٹھت وچھ تو وی گرم کوتہ یہ سانی گناہ اسے ات لائق تو ہے بہ بچہ لوگت وی زیادہ ٹھیکدار تو مے ہب بوز دپان یہ بدل کس تام بلائے یمو ترمت یہ تمے ست گھان دپان کی تام گلوبل وارننگ سہ تام نچان ہواس مز تو یہ گرم گھان تمے سی نو مے پان بوز یہ پھوت ات ون یس ہت بیکلی سہ تہ گو تی یہ بہ ونیک تام اسی ون اوے ون ایجوکیشن از نیسسٹی آف لائف یو آر مائی وائف گیو می نائف آئی ول کٹ بڑ ماز اینڈ وی ول میک گڈ لائف تو تھوان انگلش کرن اکنمت پاسا مے ہو تر سورے فکر ژک دپان بڑ ماز رن سہ کھمو کالچس بڑ مازو رن مے ہو رنے گنڈ الو ہت یتھس گرمس مز کس کھی گنڈ الو کیا سرد پہم سنا رن ول تل کر بہ کام ملائی کلفی چور دمائی رنس تمائی کیا تمائی ہوت چھ آ سرد یت آ سورے گرم زیاد چھ کرن نخر کھو کن اگر کھون چھ ہت چ ون مے ہت لٹی ملائی کلفی نہ ازی ون سائے اس بروٹ آسان ملائی کلفی روپی یا دون روپین آز ڈائریکٹ آئس کریم دہن روپین تت نا شوبی نا ون ملائی کلفی بیاک رات امس شپنس دکانس پہ دے ملائی کلفی انز اہن منچاون چھ نا میچن چان نخر ون آن مے پتہ ثاسک بروٹ نیو ملائی کلفی ولس بوٹ کھور تس دن ملائی کلفی ونکہ ون آئس کریم تو آئس کریم ہت ساجا تلے ھن ات بلائے بھائی اس مزاق کر بھائی اس اپار کن بہت کن زون بہس اتھی سوچان یمو شکس لت پرکیو کور نا اخ فون تہ کم سے کم کرہن نا تم اخ فون سانی کوڑ چھا ٹھیک اہن آخر چھ تہنزی کوڑ تو ہے بے بہ تلو ژھنک بلائے ژشکا ون تمن شکس لت پرکین ہن کت کر تمن کھنزیرن ہن نہ تمن نہ سہ شوورے تمن چھا پتہ یزت کیا گو تمو چھ ہمیشہ اتھ یور کھومت اگر مے شکس لت پرک مقدم تہ نہ یور زار پارس توت سوزن نہ کوڑ تو یہ پتھر پیمت ہت کار ژھپ مے ہانی ژھنان یل بہ یہ پن کوڑ چھسن وچھن ورنڈاہس پیٹھ بہت یہ آسان مویوس آخر یہ کوڑ ہن مسلہ نت تارہ بہ تمن فکر مے پانس مانی ژھنان اوہ یہ کوڑ مسلہ ون کیا کرو اس آئی مصیبت مز ولنا ون کر ثمو ثت جراثیم پور تت ان سہ منظم یور اہن یہ تمی کور تم دہ خاندر ون کر یت مسلس سی حل تمس دپو سیودے اس کرو کھلا اہن یل سان کوڑ خوش چھ اس کت لگی رشتہ ہت ساجا یم کم کت چھ کرن اہن ٹھے نا شرم تہ گھن کت کرنس مز نہ کیا کھلا کرو امس بچار ہن زندگی گئی زائ اس پیارو بیت جوڑا آخر کار یہ تمن عقل تمے واتن یور
تبہ بہ پہ کرو یہ تمہن عقل بہ مرت مان قبر درمن کھست مے ہو رود ون امس کوڑی ہند کھار یہ روز نیاس پہ مے ہو ون یہ تفریق مے باسان بہ مر یہ ٹینشن ہت ہتے بیکلی کی نائ پوائے اتے صبر کرن چھت نا بوزمت صبر میو میوٹ اہن اس صبر کرن اخر کوڑی مل تو عرفان صاحب اخ ون یہ جہل کھسے امس بیوٹی جان سو گئے آز پانچ دہ بختوار پہ مے باسان چار تمس فون تمس بچارو اس پنہ غلطی ہند احساس گومت ہتائی مے نائ چھسا ضرورت پن مے گرمن تلمت توس ون تلہم چت تم کورا تات لائق تمس کرو یور فون نا تمو مے اوتر سہ ہون حال کور مے ہن چھسا ہاش یوان ون خوابس مز یم گراڑ مے تم تم دہ کر نا آج چھس بہ رات کیت کھوژان عرفان صاحب چھک پہ زیادہ کر بیوٹی جانس یس تہ غلط فہمی اس تمس آس مال سا دور کرم چی باسان سہ آ ور سکون سان تمس بچارو اس تیچا پریشانی یم گھر اخت ون موج تتنا بیوٹی جانسی ہوت غلط فہمی کی سہ سی غلط فیملی پہ رود سوال پریشانی ہند چھک نا دپان بیوٹی جانس آس یم گھرچ پریشانی رس نا سہ تت وار میو کھان سہ خوش مالن یہ اسی تفریق تلائے تور نا فون کرن کی عرفان صاحب بہ لاگ ون دت بہ لاگ بلائے تلو کرس ون خدا سند پاس فون ون یل ث ون چک رک بہ کرس فون ون آئی نا امس نائ کرو نا فون وون کی ام تھومت فون سوئچ آف یہ آس یہ گمت پہلگام نژن امس نائ چھ یہ پریشانی کی یہ پریشانی ٹھے تلائے ثن ات سرس بلائے باس سوچن یوت چی پانے ون وچاپ خیال کیا پتہ امس زن فون ڈاؤن گومت ام زن سہ چارجس تھومت ونو کرزیس لگو پتہ بی فون بہ لگ ون دت ولے صاحب وچو پتہ پاک شیر مے بتہ مے آئے گو بچہ ست یڑ وکھر تو آر خر ات کیا چھ سران کران سران کر کر تلت ات پنس پانس مسلہ ثے انگریز ہو لڑکو اسک وچ کوتا کرہنی آمت چھک زن چھک ویسٹ انڈیز پٹ آمت نہ ون سار کو سہل کل من اسک سران کران اب ثے سینٹیکس تہ آب مکلوت بچل ہا بوت یت چھ نہ آب تیل کیا کر کرن سران اوڑا سی تیوت گرم مے گو کلس خبر کیا مے آو سکول پٹ گھر یون مین رود پانس تین کہین بھائی اس ستار سر گھر چومت تو کر سا بہ تیوت تہ گرم نام چھ مے ہو آز تہ پوٹ لگت مے ترن فکر تہ کیا چھ یوتا گرم لگان ساج بابا مے باسان ژٕ بیہ کھٹتی اگر ژے انگریز وچھنے نا تم تھنے ژے مصری کس عجائب گھرس مز یتھس گھرس مز تہ چھ ژے پوٹ لگت یہ تیوتا توتے چائنے پٹ پٹ وے دہن مکان پاور سور پلیٹن ہن چھ ضرورت تھی تو کل کا چھ لڑائی چھ نہ چھ یوان او مے سودی دوپے آ مکلوس مے کیا ونے تو کیا گوم تو وش چھ پنے نانی وتھن واپس نو گو وی کیا چھ مے تی ونے سودی چھ دو ساسن اے سی استل چھ کے گھرن گسی یہ چھ میون حال اکھ چھ سکول گسا یہ چھ گرمس مس بے چھ 2 کلو بیک تلن تو کر سا بہ سکول چھ گسا نس کو میل موجب گسن پگہ بنک بوڑ افسر پتہ کھم پانس مے پہ دپک بہ زان تھی نا بی کیا چھ ون ات چھ اے سی اس کس اے سی چھ تو یہ چھ بلاور یہ چھ آز نار چھکن نہ نیار گاس حرام نہ راتس تہ بیہ کلہ مزے